ناس نہٕ کرٕنۍ کینٛہہ، تموکھ نہٕ چیوٚن کینٛہہ، سگریٹ نہٕ چیوٚن کینٛہہ۔ تازٕ گنڈٕ کھٮ۪تھ تہٕ تازٕ رُہن کھٮ۪تھ چھُ مسجد منٛز یِنس منع۔ مگر اللہ تعالیٰ بچٲیِن، کٔشیٖرِ اندر چھِ مسلمان سگریٹ چٮ۪وان، ناس کران، تموکھ چٮ۪وان، اور دُنیاہس اندر چھِ تحقیق کرنہٕ آمُت۔ WHO، world health آرگنائزیشنن، عالمی صحت ادارٕ یُس زن چھُ، تِمو چھُ ووٚنمُت، دُنیاہس منٛز چھِ فضوٗل دولت گژھان ضایع، دولت گژھان ضایع فضوٗل کامٮ۪ن اندر۔ سگریٹن پٮ۪ٹھ چھِ گژھان ؤریس اندر 65 کھرب ڈالر۔ 65 کھرب ڈالر چھِ گژھان ؤریس سگریٹن پٮ۪ٹھ ضایع۔ اور اتھ اندر چھُنہٕ غٲرٕے یوت مُلوث کینٛہہ، اتھ اندر چھُ مسلمان تہِ مُلوث۔ سگریٹ چھُ بنان دُنیاہس منٛز ؤریس سبب کۭتیاہن انسانن مرنُک؟ قریباً 70 لچھ لُکھ۔ 70 لچھ لُکھ چھِ ؤریس اندر، یِمن سبب چھُ بنان مرنُک کیٛاہ؟ سگریٹ۔ یِمن 70 لچھن اندر چھِ 8,90,000 بچہِ مران سگریٹ دٕہ سۭتۍ۔ سگریٹ دٕہ سۭتۍ چھِ ؤریس اندر مران 8,90,000 بچہِ۔ گوٚبُر میٲنۍ تھاوان یاد، ژےٚ تہٕ مےٚ آو وننہٕ، مسجد منٛز آستہٕ یا گرس منٛز آستہٕ، ییٚلہِ بیدار ٲسۍ گژھان راتھ کیُتھ محمد رسول اللہ، تِم کیٛاہ ٲسۍ گۄڈٕنیتھ کران؟ پرٛژھِو پننہِ ماجہِ، ژٕ تہٕ بہٕ کیٛاہ چھُ گۄڈٕنیتھ کران؟ موبایل کھولان۔ ژٕ تہٕ بہٕ کیٛاہ چھُ گۄڈٕنیتھ کران؟ اللہ تعالیٰ بچٲیِن، بیڈ ٹی چٮ۪وان، بیڈ ٹی چٮ۪وان، چھِنہ چٮ۪وان؟ بدلیومُت مزاجی مسلمان سُنٛد، سٹایل بدلیومُت۔ مسلمان ییٚلہِ پران چھُ لقد کان لکم فی رسول اللہ اسوۃ حسنۃ، تیٚلہِ چھِ أمِس تعلیٖم، مےٚ تعلیٖم۔ ییٚلہِ بیدار ٲسۍ گژھان بستر مبارک پٮ۪ٹھ محمد رسول اللہ، گۄڈٕنِچ کٲم چھو پتہ کیٛاہ ٲسۍ کران؟ عائشہ فرماوان رضی اللہ عنہا، گۄڈٕنیتھ ٲسۍ مسواک کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کوٗتاہ ٹوٹھ سنت اوس، گوٚبرۍ میٲنۍ تھاوان یاد۔ فرماوان، یُتھُے ٲخری تکلیف کوٚرُن میٲنِس سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ تکلیف کوٗتاہ کوٚرُن؟ جسمِ مبارکس روٗز نہٕ سکت۔ وۄنۍ چھِ عائشہ سٕنٛدِس حجرس منٛز رضی اللہ عنہا۔ فرماوان، لوٗکھ چھِ یِوان خبرِ عیادت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ میون بوے تہِ آو خبرِ، تٔمِس اوس ناو عبدالرحمان۔ کیٛاہ اوسُس ناو؟ عبدالرحمان۔ عبدالرحمان ژاو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مگر تتہِ چھُ معموٗل از تہِ عربس اندر، تمہِ ساتہٕ تہِ اوس معموٗل، یہِ ژاو مسواک کران کران، اتھ مسواکس لٲج مُدے گنڈٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ عائشہ چھس وٕچھان، مسواکس نِش چھِنہٕ چشمِ مبارک ڈالنٕے محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کوٚر عرض، شوق گوٚوا مسواک کرنُک یا رسول اللہ صلی اللہ علیہ وسلم؟ دہانَے مبارکس ٲس آوازِ مبارک گٔمٕژ کمزور۔ فرماوان، اشارٕ کوٚرُکھ سرِ مبارکہٕ سۭتۍ، اے اُمت چہِ موجہِ، آ مسواک کرِ ہے دُنیا منٛز نیران نیران محمد رسول اللہ صلی اللہ علیہ۔